یارے بچو اسلام علیکم آز پرو أسۍ چپٹر تھٲڈ انگلش سبجکٹُک سکستھ کلاسُک اکھ آیہِ لیسن یُس یس یُس زن پرافٹ محمد صلی اللہ علیہ وسلم متعلق چھُ تہٕ لیٹس بگن کرو أسۍ سٹارٹ واٹ ڈو یو ریڈ ان یور سپیر ٹایم چوٗز فرام دَ لسٹ کمپیر your list with your partner talk about what and why you like to read and what you have chosen life accounts of great men and women life accounts of great men and woman Biagos detective stories Padgos number third stories from the Arabian Nights ethe puch biak novels ithe puch biak short stories go sipper time go yus tay man time man bachan chya phas tu ka kaam karan chun ki tu chasan behat pat kya sta time phas tu karan sipper time to tu kur sa yumo chizo ma a b c d t e yumo mas kai sa tu choose tu kya shu karan choose from the list compare your list with your partner تُہۍ چھُوا پَران تَتھ دوران سیپر ٹایمَس منٛز کِتابہٕ کٲنٛسہِ مُتعلِق کٲنٛسہِ ہستی مُتعلِق یا یِم زَن ڈِٹیکٹِو سٹوری چھِ آسان جاسوٗسی کہانی یِم چھِ آسان یا سٹوریٖز فرٛام دَ عربیَن نایٹٕس یا ناوَل چھِ آسان یا شاٹ سٹوری تُہۍ چھُوا پنٛنِس سیپر ٹایمَس منٛز یِم بَچو یِم چیٖز کَران کُس چیٖز چھُ تُہۍ لایِک کَران پَتہٕ کٔرِو تُہۍ کَمپِیَر کَتھ سۭتۍ پنٛنٮ۪ن بَچَن سۭتۍ تہٕ پَتہٕ کَرو أسۍ کٲم لیٹٕس ریٖڈ احمد کمل سولمان اینڈ شبنم آر سِٹِنٛگ اراوُنٛڈ دِیَر گرینٛڈ مَدَر ایٹ بیٚڈ ٹایم ٹُو لِسَن ٹُو اےٚ سٹوری دَ گرینٛڈ مَدَر ہوم دے کال نانی ہیز پرٛامِزٕڈ دیم دیٹ شی وُڈ ٹیل دیم اےٚ ٹرٛوٗ سٹوری نانی لِسَن چِلڈرٛن آی ایم گویِنٛگ ٹُو ٹیل یوٗ دَ سٹوری آف اےٚ very great man his name is Muhammad sallallahu alaihi wasallam he was born in 570 AD more than 1400 years back in a respectable family in Makkah Saudi Arabia those were the times when the Arabs buried their daughters alive most people did not want daughters Ahmed interrupting but Nani Why did they kill their daughters? Nani, nobody wanted girls to be born in them. They considered girls inferior to boys. Therefore, whenever a daughter was born, the father would take her away, dig a pit and bury her alive. Even the cries of the child would not melt her father's heart. Go, bacho. Ahmed, let us read. Ahmed, Kamal, کمال سولمان اینڈ شبنم وار سِٹِنٛگ اراوُنٛڈ دِیَر گرینٛڈ مَدَر گرینٛڈ مَدَر چھِ وَنان بَچو أسۍ نانی یَتھ وَنو أسۍ دَپان یِم ژور بَچہِ چھِ آسان أنٛدۍ أنٛدۍ پَنٕنۍ نانہِ بِہِتھ ایٹ بیٚڈ ٹایم چھِ وَنان أسۍ مان شۄنٛگنٕکِس ٹایمَس ٹُو لِسَن ٹُو اےٚ سٹوری یِمَن چھِ اَکھ کہانی آسان یِم نانۍ وَنہِ یِمَن کہانی اَکھ یِم چھِ آسان پنٛنہِ نانہِ أنٛدۍ أنٛدۍ بیٚڈ ٹایمہٕ یِزِ مان أنٛدۍ أنٛدۍ بِہِتھ دَ گرینٛڈ مَدَر ہوم دے کال نانی دَپان یِم گرینٛڈ أسۍ چھِ پنٛنہِ مان پنٛنہِ نانہِ وَنان چھِ گَرِ سٲنۍ بَچہِ نانی وَنان یا دادا وَنان چھِ پنٛنِس بٕڈبَبَس یِتھَے پٲٹھۍ چھِ وَنان پنٛنہِ نانہِ گرینٛڈ مَدرِ نانی تٔمۍ اوس تِمَن تِم وعدٕ کوٚرمُت بہٕ ہَسا ووٚنمو تۄہہِ اَکھ کہانی اَکھ یُس زَن پوٚز چھُ فیکٹ پَتہٕ چھِ وَنان نانی چھِ وَنان پَتہٕ لِسَن چِلڈرٛن بَچو سُنو بَچو تُہۍ بوٗزِو سُہ آی ایم گویِنٛگ ٹیل یوٗ دَ سٹوری آف اےٚ ویری گرٛیٹ مین بہٕ ہَسا ووٚنمو تۄہہِ مان اَکھ عظیٖم أکِس شخص سٕنٛز آز اَکھ کہانی اَکھ یَسُن ناو اوس محمد صلی اللہ علیہ وسلم
سُہ ہسا اوس زامُت ہی واز بورن اِن 571 AD. سُہ ہسا اوس زامُت پرافِٹ محمد اوس زامُت 570 AD یَس منٛز مور دین 1400 ییٲرٕس بیک گوٚو آز برونٛہہ 1400 ؤری اِن اے کَتہِ اِن اے ریسپیکٹِبٕل أکِس عظیٖم أکِس گَرَس منٛز عزتہٕ وٲلۍ گَرَس منٛز یَتھ ناو یُس زَن مَکاہَس منٛز سعوٗدی عربیاہَس منٛز اَکھ جاے چھِ تٔتی اوس سُہ زامُت دَپان دوز وایر دَ ٹایمٕز وین دَ عربٕز بٔرِتھ دَپان یہِ ہسا اوس سُہ وقت یُس زَن جہلتہٕ وقت اوس عربَس منٛز ییٚمہِ وقتہٕ زَنہٕ عربٕکۍ لوٗکھ زِندَے ٲسۍ دَفَن کَران پنٛنٮ۪ن کورٮ۪ن ییٚلہِ تِم زٮ۪وان آسہٕ تِم ٲسۍ پَتہٕ زِندَے تِمَن دَفناوان موسٹ پیٖپٕل ڈِڈ ناٹ وانٹ ڈاٹٲرٕس اَکثر ٲسۍ وَنان لوٗکھ وَنان اَسہِ گژھِ نہٕ کوٗر آسٕنۍ تَمہِ وقتہٕ عربَس منٛز کِہیٖنۍ تہٕ احمد اِنٹرٛپٹ احمد چھِ کَران مان رُکان چھُ وۄنۍ چھِ وَنان بَٹ نانی واے ڈِڈ دے کِل دِیَر ڈاٹٲرٕس یہِ چھُ کَران سوال پنٛنہِ نانہِ دَپان احمد وَنان چھِ أمِس دَپان وَن سا کیٛازِ ٲسۍ مان عربٕکۍ لوٗکھ تَمہِ وقتہٕ کورٮ۪ن پَنٕنۍ مان زِندَے دَفناوان نانی نو باڈی وانٹِڈ گٔرلٕز ٹُو بی بارن اِنڈیا پَتہٕ چھِ وَنان یہِ نان چھِ وَنان آمُت تِتھ پٲٹھۍ ٲسۍ نہٕ مان عربٕکۍ لوٗکھ یَژھٲنی کینٛہہ اَسہِ گژھن کورِ آسہِ دے کَنسِڈَر بیٚیہِ ٲسۍ تِم یَژھان تِم ٲسۍ سَمجھان پنٛنہِ جایہِ یِم ہَسا مان کورِ چھِ یِم ہَسا چھِ مان اِنفیٖریَر یِمَن چھِ ؤسِتھ یِمَن چھِ درجہِ کَم بَنسبَتہِ لٔڑکَن خٲطرٕ لٔڑکَن نِش دِیَر فور وین ایوَر اے ڈاٹَر واز بارن دَپان یِتھ پٲٹھۍ زَن وۄنۍ کانٛہہ کوٗر زٮ۪وان ٲس عربَس منٛز تَمہِ وقتہٕ مکہ شریٖفَس منٛز یا بیٚیہِ کُنہِ جایہِ تہٕ تِتھ پٲٹھۍ کیٛاہ ٲسۍ کَران کٲم دَ فادَر وُڈ ٹیک ہَر اَوے ڈِگ اےٚ پِٹ دَپان پَتہٕ اوس کَران کٲم یِتھ پٲٹھۍ یہِ کوٗر بٔچی ٲس تَولَت گژھان پَتہٕ اوس نِوان أمِس مول پانَس سۭتۍ پَتہٕ اوس کُنہِ جایہِ سُہ دۄب اَکھ کھَنان پَتہٕ اوس ترٛاوان تَتھ دۄبَس منٛز ڈِگ اے ڈِگ چھُ یہِ ڈِگ گوٚو کھَنُن پِٹ گوٚو دۄب یَتھ وَنان چھِ أسۍ گَڈا اینڈ بٔری ہَر علاج پَتہٕ اوس زِندَے تَتھ منٛز دَفناوان اِوٕن دَ کرٛایز آف دَ ڈاٹَر وُڈ ناٹ میلٹ ہَر فادٲرٕس ہاٹ حالانکہِ اگر سُہ کوٗر مان چِک چِک تہِ ٲس کَران کرٛاے سُہ اوس چِلاوان تہِ مگر أمۍ سُنٛد مٲلِس اوس نہٕ آر یِوان کینٛہہ بہٕ کَرٕ ہا نہٕ یہِ مان یہِ بہٕ ترٛاوٕ ہا أمِس میٚژ پٮ۪ٹھ تٔمِس اوس نہٕ مان ہاٹ پِگلٲنی کینٛہہ تٔمِس اوس نہٕ دِل مان کیٛاہ پِگلٲنی کینٛہہ تَمہِ باوجوٗد تہِ اوس تٔمِس ترٛاوان سُہ زِندَے دَفناوان اوس ترٛاوان اوس میٚژ پٮ۪ٹھ شُکریہ تۄہہِ ٲسِو بَچو یہِ سَمٕجھ آمُت یہِ سَبق پَگاہ کَرو أسۍ بیٚیہِ سٹاٹ نَیہِ